أمۍ پَتہٕ وٕچھان أسۍ بُخارِس منٛز 755 نمبر حدیٖث، أسۍ چھِ وٕچھان بُخاری، تَتھ اَندَر وٕچھان چھِ أسۍ 755 نمبر حدیٖث. اَتھ منٛز وٕچھان چھِ أسۍ اَتٮ۪ن یہِ چھِ عبرتُک معاملہٕ چھِ اَتٮ۪ن یہِ اَتھ منٛز اَتھ حدیٖثَس منٛز چھِ أسۍ پَتھ کُن تہِ وٕچھمُت کَتھ تانۍ جایہِ. تہٕ ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ ییٚمہِ ساتہٕ عمر رضی اللہ عنہ اوس کوٗفاہَس پٮ۪ٹھ اوس تٔمۍ بَنومُت اَتہِ زُٹھ اوس تَتہِ کوٗفاہَس منٛز کُس، اَتہِ اوس سعد بن ابی وقاص رضی اللہ عنہ. یہِ سعد رضی اللہ عنہ اوسُکھ زُٹھ بَنومُت کَتہِ، یعنی کوٗفاہَس اَندَر. ییٚلہِ کوٗفاہَس اَندَر زُٹھ بَنووُکھ، مگر یہِ چھِ پَتہٕے یِم اَصٕل اِنصاف کَرَن وٲلۍ لوٗکھ آسان چھِ تہٕ یِم غلط لُکھ آسان چھِ ذہن تھاوان، تِم چھِ یِمَن اِنصاف کَرَن والٮ۪ن لوٗکنٕے آسان تہمَت دِوان، ییٚلہِ کہِ تہِ چھَنہٕ حقیٖقت آسان کینٛہہ. تہٕ یُس یہِ سعد رضی اللہ عنہ اوس، چوٗنٛکہِ أمِس ٲس پوٗرٕ رسول اللہ ہٕنٛز کیٛاہ یعنی أمِس ٲس تربیت، یہِ اوس نہٕ کانٛہہ معموٗلی شخص کینٛہہ. أسۍ وٕچھان ییٚمہِ ساتہٕ عمر رضی اللہ عنہ یہِ تھوٚمُت اوس زُٹھ، مگر اَتہِ کیٛاہ گوٚو، یہِ چھُ اَتھ حدیٖثَس منٛز وٕچھان چھِ ان جابر ابن سمرہ، یہِ چھُ جابر رضی اللہ عنہ کال دَپان شکا اہل الکوفہ تہِ سعدن، تہٕ شِکایت ہسا کٔر کوٗفہٕ کیو لوٗکو، یعنی کینٛژھو ساروی کٔر نہٕ کینٛہہ، کٔرٕکھ سعد رضی اللہ عنہ سٕنٛز الا عمر کَس کُن، عمر رضی اللہ عنہَس کُن، تہٕ شِکایت کٔرٕکھ أمۍ سٕنٛز سعد رضی اللہ عنہ سٕنٛز. ییٚلہِ شِکایت کٔرٕکھ فعض علاہو، پَس عمر رضی اللہ عنہ کوٚر یہِ عزل، عزل مطلب گوٚو تٔمۍ وول ییٚمہِ عہدٕ پٮ۪ٹھ واپَس، حالانٛکہِ عمر رضی اللہ عنہ چھِ پَتہ تٔمِس أمۍ سٕنٛدِ طرفہٕ کانٛہہ ظُلم چھُنہٕ کینٛہہ. ییٚلہِ تَس خبر تہِ پَتہٕ لَگان چھِ کہِ تہِ نہ چھَنہٕ دٔلیٖل کینٛہہ، توتہِ وولُن، تَتھ کیٛاہ وجہ چھِ، اَصلی چھِ تَران فِکرِ کہِ ییٚلہِ لوٗکھ آسَن گڑبڑ تِمَن شوٗبہِ نہٕ اَصٕل کینٛہہ، حالانٛکہِ تَمہِ پَتہٕ سوٗزنَکھ بیٛاکھ اَصٕل، مگر ییٖتِس اَصلَس شِکایت کَرٕنۍ، یعنی یوٗت اَصٕل آسُن، سعد رضی اللہ عنہ آسُن یُس پوٗرٕ اِنصاف کَرَن وول اوس، أمِس کَرٕنۍ شِکایت. بہرحال یِتھِس نَفرَس تَتھ ٲس حِکمت یِہوٚے عمر رضی اللہ سٕنٛدِ طرفہٕ، تٔمِس کیٛاہ آسہِ باسیٛومُت تَمہِ ساتہٕ، بہتر چھِ یہِ واپسٕے اَنُن. بہرحال اَمہِ ساتہٕ وٕچھان چھِ کہِ ییٚمہِ ساتہٕ یہِ یِمو کٔر شِکایت عمر رضی اللہ عنہَس، فعض علاہو، پَس کوٚر یہِ عزل، تہٕ عمر رضی اللہ عنہَن وستا عملا علیہم عمارن، تہٕ عمر رضی اللہ عنہَن کوٚر یِمَن پٮ۪ٹھ عٲمِل کھڑا، زُٹھ کُس، عمار رضی اللہ عنہُ، سُہ چھُ صحابی یعنی تَمہِ آیہِ، تہٕ یہِ چھُ کُنہِ ساتہٕ آسان یعنی سعد رضی اللہ عنہُ تٔمۍ سٕنٛز شِکایت کٔرٕکھ، تٔمۍ تہِ کیٛاہ کوٚرنَکھ، تٔمۍ ووٚننَکھ نہٕ کِہیٖنۍ. وۄنۍ گوٚو کانٛہہ چھُ آسان تیُتھ تہِ شِکایت کَران تَتھ، سُہ چھُ پَنُن کیس فُلیٖڈ کَران فوراً کہِ ہے نَسا یِم کیٛاہ شِکایتہٕ کَران، دٔلیٖلَس یِتھ پٲٹھۍ چھِنہ آسان، کانٛہہ چھُ تیُتھ تہِ آسان. بہرحال اَتہِ سوٗزُکھ عمار رضی اللہ عنہُ دَپان فشکو، پَس یِمو اہلٕکۍ یِمو کوٗفہٕ کیو لوٗکو یِمو کٔر شِکایت یعنی سعد رضی اللہ عنہُ سٕنٛز، حتا ذکرو، یوٚتُے یہِ تہِ کٔرٕکھ ذِکِر یِمو کوٗفہٕ کیو لوٗکو، اَنہُ لا یُس یِنہٕ یُسلی، یہِ چھُنہٕ نٮ۪ماز تہِ اَصٕل پٲٹھۍ پَرناوان کینٛہہ. انداز کٔرِو تُہۍ، یِم چھِ وَنان یوٗتاہ کوٚر یِمو أمۍ سٕنٛز شِکایت کینٛژھو لوٗکو کوٗفہٕ کیو، یِمو دوٚپ نٮ۪ماز چھِنہٕ یہِ اَصٕل پٲٹھۍ پَرناوان کینٛہہ. ییٚلہِ وۄنۍ یُتھ چیٖز گوٚو، تۄہہِ چھا پَتہ یہِ کیٛازِ چھُ گژھان، نَتہٕ چھُنہ اوسمُت سعد رضی اللہ عنہ پَرناوان اَصٕل نٮ۪ماز، یِمو کیٛازِ ووٚن یہِ. اَتھ چھِ وَنان یَس اِنسانَس حسدُک نار آسہِ دَزان دِلَس منٛز، تَتھ چھِ پَتہٕ اَنٮ۪ر یِوان أچھَن، تٔمِس چھُ اوٚن گژھان، سۄ أسۍ چھِ گژھان اَنہِ آما، سُہ چھُنہٕ پَتہٕ تہِ وَنٲنی یہِ اَصلی چھِ أچھو سۭتۍ سُہ وٕچھان، سُہ چھُ آسان تہِ وَنان یہِ تٔمِس دِلَس منٛز دَزان آسان چھُ. گوٚو ییٚتٮ۪ن تہِ وٕچھان چھِ برابر چھِ یِہوٚے، یعنی سعد رضی اللہ عنہ یوٗت کوٚرُکھ شِکایت، یِمو دوٚپ یہِ چھُنہٕ بہتر پٲٹھۍ نٮ۪ماز تہِ پَرناوان کینٛہہ. ہاں نہ سعد رضی اللہ عنہ، یہِ چھُ کَلام اَتٮ۪ن منٛزٕ آمُت ہُہ أڑہَن، یہِ چھُ تَوَے. فشکو حتا ذکرو انہُ لا یُسن یُسلی، یِمو کوٚر شِکایت یِتہِ حتا کہِ کوٚرُکھ ذِکِر کہِ یہِ سعد رضی اللہ عنہ چھُنہٕ اَصٕل پٲٹھۍ نٮ۪ماز تہِ پَرناوان کینٛہہ. دوٚپُن فرسلہ اِلٲہی، پَس ناد سوٗز أمِس کُن عمر رضی اللہ عنہ فقال، پَس ووٚنُن سعد رضی اللہ عنہُس، تہٕ سعد رضی اللہ عنہُس اوس کُنیت ابوٗ اِسحاق، أمِس کیٛاہ ٲس اَصلی کُنیت، ابوٗ اِسحاق، تہٕ ووٚننَس دوٚپنَس یا ابا اِسحاق، دوٚپنَس اے ابوٗ اِسحاق رضی اللہ عنہُ، اِن ہا اُلاے یز عموٗنا ان نقلا تُسِن تُسلی، بے شک یِم چھِ گُمان کَران کہِ ژٕ چھُکھ نہٕ اَصٕل پٲٹھۍ نٮ۪ماز پَرناوان کینٛہہ. کالا ابوٗ اِسحاق دَپان سعد رضی اللہ عنہُن ووٚننَس، اما انا، یوٚتُے میون تعلُق چھُ، وللہِ اللہ تعالیٰ سُنٛد قسم، فہ اِنی کُنتُ اُسلی بِہِم، پَس بے شک بہٕ اوسُس یِم پَرناوان نٮ۪ماز، صلات رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس پَرناوان یِمَن تِتھَے پٲٹھۍ نٮ۪ماز یِتھ پٲٹھۍ رسول اللہ سُنٛد پَرناوان ٲسۍ. گوٚو یہِ چھُ وَنان بہٕ ٲسٕس سیوٚدُے پَرناوان یِتھ پٲٹھۍ رسول اللہ سُنٛد پَرناوان ٲسۍ، سُے طٔریٖقہٕ اوسُم. ییٚمہِ ساتہٕ یہِ چیٖز گوٚو، دوٚپنَس سۭتی ما اخرِمو انہا، بہٕ اوسُس اَتھ نٮ۪مازِ کانٛہہ نُقُص پٲدٕ کَران کینٛہہ، کانٛہہ کٔمی اوس نہٕ کَران کینٛہہ، اخرِمو یعنی اَن قُصہٕ، بہٕ اوسُس نہٕ کَران اَمہِ نِش کانٛہہ کٔمی کینٛہہ. اُسلی صلات العشا، سۭتی ووٚننَس بہٕ اوسُس پَرناوان عشا نٮ۪ماز، فرقُد فِل اوٗلا یعین، دۄنِچ گۄڈنِچَن دۄن رکاتَن منٛز اوسُس بہٕ کَران تٔکی طویٖل یعنی کِرات قیام، ارکُد یعنی ٹھٔہرِتھ اوسُس بہٕ روزان واریاہَس کالَس، کیٛازِ تَتھ منٛز اوس سوٗر تہِ پَرُن،
بہ اوسس تہ کران گڈنچن دون رکعتن مز و اکف فل اخرین حلق اوسس کران یعنی پتمن دون رکعتن مراد تتھ نہ سورت الفاتحی یوت پر فرضس مز تو دنس بہ اوسس تھے پٹ پرنا یل ای ونس کالا عمرتن ون زاک زن بکا یا ابا اساق یہے اوس گمان ز پٹ یعنی یہے اوس گمان کہ سہ اسی نہ پرنا مز غلط نماز یہ اس گمان کیا کہ عمرتن پتہ یت نفر کتہ پرنائے تمن یعنی نماز تو اس نماز آس ٹھیک کی یم سات ای چیز گو فارسل معه رجلا او رجالا پس سوج سعد رضی اللہ عنہ سۭتۍ عمر رضی اللہ عنہ کی نفر الى الکوفہ کوت کن کوفہ کن فسال عنه اهل الکوفہ اس شخص امس سۭتۍ دتک کمس سعد رضی اللہ عنہ تو سوج پرسان کمن کوف کن لوکن یعنی تو ون تو یمس کیا یعنی ہور سوزن حضور بیا مگر یور دپن امن یہ نفر دتن امس سۭتۍ سعد رضی اللہ عنہ تو دتنس کی نفر تو تم گئی کوفہ کن پس پرسک امس متعلق اہل الکوفہ کوفہ کن لوکن دپان ام نفرن کیا کور ولم یدا مسجدن الا سالان ہو ام ترو نہ کانہ مسجد ام نفرن یت نہ ام پرس کمس متعلق سعد رضی اللہ عنہ متعلق ہر مسجد مز کیا مسجد مز کی خیرک لوک ات ترو نہ کانہ مسجد یت نہ کیا پرسک امس سعد رضی اللہ عنہ متعلق ونسا دپان و یسنون معروفا دپان امس نیکی ہنس تعریف کران ام سنس یعنی اہل الکوفہ یتی مسجد من زاو یہ نفر ات وشان یتھی پرسان چھ لوکن تم کران نیکی یعنی تم کران تعریف سعد رضی اللہ عنہ سنس کی یس اس ٹھیک مگر ات کیا گو دپان حتا دخل مسجدن لبنی ابس دپان بنو ابس قبیل چ مسجد یتھی زاو یہ نفر گو ہمن مسجدن من سارنی من ات ونک امس نا یہ نیک سعد رضی اللہ عنہ ام سنس کرک تعریف مگر ام سات یہ بنو ابس ات ام قبیل کے مسجد من ژاو فقام رجل منہم دپان ات ووت امو لوکو مز اخ نفرا کھڑا یقال لہ تسوس ناو ون اسامہ ابن قتادہ تو امس اسامہ ابن قتادہ اس ناو یکنا ابا سعدہ تس اس کنیت ون ابو سعدہ تمس شخص سب تھوت کال تم وون دس اما از نشد تنا دپنس یوتین تعلق سے ہی ہت قسم ہت وون ٹھیک یعنی چھ تاکید ونان تھی ورنہ امس متعلق کی فن سادن کان لا سیرو بسری وشت ثو نفر وش کت اخ نفر فراڈ امس یہ وتن یہ نفر گو کھڑا یہ صحیح نفر کی بیش ونان ہے چونکہ ٹھیک چھ قسم چکو چتر کران پنس اتھ نا اس یہ ٹھگ یہ ٹھگ تت پہ کت ونان باقین باسان شاید یہ ونان کتھ کتھے تو دپ سوچ کیا ونان امس نفرس دپان چھس ویل چھ قسم ہوت یعنی ویل چھ ونان تاکید دیتھ یعنی چھ ون تھی ونو وچ کس کت کر ام غلط ام شخصن ون فن سعدن پس بے شک سعد رضی اللہ عنہ یس زن کان لا یسیر بسری یہ نسا اس نیران مسلمان سی لڑنے جمعس مز کی گون گڈنتھ یہ کت یہ اس نیرن ولا یکسم بسویہ بے چھ تقسیم کران برابر کی تہ گو ملا اگر مالک نیمت کان چیز یوان چھ تقسیم تہ برابر کر تھی کپر کپر ووت یہ چھ نیرن یہ کیا چھ کران ام کت کہانی رپیٹ گسان ہر سات بیوقوف لکھ آسان تم ہمیشہ بیوقوف ہر دورس من بیوقوف لکھ آسان اصل سنان یہ تم وچ یہ اخ تھی نفرا ووت یہ ونان نشیر نیران سریا ست سریا گئی مسلمان جماعت اس نیر کان نچ تقسیم کران برابر برابر یعنی کش پہ کران نائن صفی بگرنس مز گو یہ ام پتہ کیا ون ولا یا عدل فی القضیہ بے چھ یہ فیصلس مز کرنی عدل اص تومتن پہ تومت یہ لاگا ام کس چیز ون تر چیز ون اخ کیا ون اخ ون یہ نیران سری ست کی دم ون یہ کران تقسیم برابری برابری پہ کی تریم ون کہ یہ کران فیصلس مز کیا عدل کی قال سعد سعد رضی اللہ عنہ ونس و کیا ون سعد رضی اللہ عنہ ون ام شخص ونس سعد رضی اللہ عنہ دنس اما واللہ دپنس اللہ تعالیٰ سن قسم لا اد ون بسلاس بہ کر ضرور بد دعا ترے کس کر یعنی دعا کر بہ ترے ہم کس کت ون ہور دنس بہ کر ترے کیا دعا گڈنک دعا ون اللہم ان کان عبدک ھذا کاذبا اس طریقہ کیا منگنک دپنس یا اللہ اگر چون یہ بند چھ ابزور اگر یہ کیا وچ ات پہ ون کہ ابزور حالانکہ پتہ اس شپز ون مگر ات پہ منگن اللہ تعالیٰ یا اللہ اگر یہ چون یہ تہ ویسے کیا کن سات بجے ادب یہ کہ انسان یہ بہبودی کہ اگر بد دعا کرنا اگر یہ اس پہ تیل کرو اس پہ
گو ام تھو شرط ات اگر ات پٹ گو ام کیا مونگ ام ون یا اللہ ان کان عبد کا حاضا اگر چون بند آس ابزور کام ریا ان وت ریا سب تھوت و سم اتن شہرت سب تھوت فعت العمر پس ام سز عمر کر ث طویل امس دی وز زیاد اگر آز ونو کنس وز زیاد گس خوش ام کر دعا میں ون نا امس کیا کر امس یا اللہ امس کر ث عمر زیاد امس کر ث طویل امس شخص عمر امس کی عمر واری آس بی و ات الفقرا بی کر زوٹ ام سز محتاج یعنی تھزن ث محتاجی مز گو ہپر گئی عمر زیٹ یپر کت مز روزی محتاجی مز یتھے یوت نہ کی و اردہ بالفتن بی کرن ث پیش امس تن واتنا کم فتن یعنی تراون ث فتنن مز کس اس یہ بڑ خطرناک یعنی اگر وچو بد دعا تیت بد دعا بڑ مشکل اگر ہسا یہ کیا آس اخ دس عمر زیٹ ات عمر زیش مز کرس بی تیل کیا چیز محتاجی بی کرس ات کی امس گسن پیش ان فتن یعنی گس فتنن یورے گسن فتنن مز داخل یم سات یہ چیز ون کور امس صادرتن ہن کیا یعنی امس کور یہ صادرتن ہن کیا دعا یعنی یا اللہ امس واتنا فتن بہر ام پتہ کیا گو وکان بعد اذا سئل یقول دپان یل پتہ امس شخصس یمس یہ بد دعا کور صادر دلہ ان ہن یل امس پت پرسنو اس یوان یو اس ونان شیخ کبیر شیخ یعنی وریا عمر رسید کبیر وریا عمر رسید شیخ بزرگ چھس بہ مفتون بس فتنس مز آمت تران یہ پانے ونان پتہ کیا اس ونان بس آمت تران کت مز فتنس مز آمت تراؤن ست اس ونان اصابت نی دعوت سادن مے لوگ اصلی صادر سن بد دعا کیا جی یہ پہ پانے ونان مے لوگ کس بد دعا کیا تک وجہ یل ظلمس پتہ کھر گسان یل ثلان رس پت گسان چس اللہ تعالیٰ دن درت پہ تران فکر مے کیا گو یہ مے کور ظلم کنس پہ توے مے یہ امس پتہ آسان یہ زن لوکن کی مگر پانس تم پتہ مے کیا کور گو یہ ونان پہ یہ ونان یہ کس یہ بڑھ دپان ہے بزرگ شیخ مفتون فتنس مز آمت تراؤن اصابت نی دعوت سادن مے لوگمت صادر سن دعا یعنی بد دعا دپان پل قال عبد الملک اس راویش پہ کن ام و فانا رأيته بعد مے سا وچ تم پتہ یہ بڑھ اس یہ بڑھ یہ وچ مے قد سکت حاجباہ على عینیہ من الکبر امس آس بم ام سن آس پیمت ام سن اچھن پہ بجر سب یوت اس یہ بڑھ گومت امس آس عیز طویل گمت عمر کہ امس آس ام بم وسمس کت پہ پیوان اچھن پہ زیٹھام بم یوت بڑھ اس یہ گومت مگر دپان مے وچ یعنی امس اس نا ہو ونمت ہم امس گژھ عمر گژھن کیا امس گژھ زیٹھ گژھن یہ و انه دپان مگر یوت بڑ گژھن سب تہ و انه لا یتعرض للجواری فی الطرق مگر بے شک یہ اس چھیڑان جوان لڑکین وطن مز یغمز ہن نہ یہ اس من ترس دیوان تو چھ امس بڑس کیا اس گومت یہ اس اللہ تعالیٰ ذلیل ژھنمت کرت یعنی یہ اس یوت بڑ کہ امس آس بوم وسمس کمن پہ اچھن پہ مگر تمہ پتہ تہ اس وتن مز یہ کورین چھیڑان اور بیٚیہِ ترس دیوان تہ یہ اس فتنس مز اللہ تعالیٰ ترومت گو یعنی اس تران فکر کہ ات پہ یعنی ذلیل گھن یہ اس بد دعا گومت گھن صادر ذلیل یعنی ذلیل ثن پہ اللہ تعالیٰ کرتھ یپ یپ گو یہ وچن کہ یعنی ات تران فکر ام سی کیا تران فکر ام سی تران فکر کہ اس زن بد دعا لگان امس مظلوم سن اتن بنو صادر تن مظلوم کیا ام شخص ون غلط کت یہ اس کی گو ات تر فکر صرف مظلوم بنان کان لائق لائق تس مظلوم ہے یہ بنت کہ اگر تس متعلق کت ونک تس غلط اس صحیح آس یہ ظلم آ مگر سہ احمق یمس کم عقل آ تم سمجھ یہ تم تران فکر کی یہ ظلم گھان تمہیں باسان ظلم گو یہ کہ اگر کنس کی کرو نہ ظلم ات کہ اگر کنس متعلق تس کان کت کرک کنس مسلمان متعلق کرک تس کت اس نا موجود آس کی یل نا موجود تس مز توے علماء نش بہترین کت کہ اگر کان چاہے طالب علم آس چاہے کان مسلمان آس اگر امس کن متعلق کان غلط چیز کی باسان امس پہ تیل خیر خیش یہ اگر امس خیر خی آس امس پہ تس نفرس تیل گھن یل تس نش گھ تت پائے یہ کہ ہے اہن یہ ات پہ بہت سمجھان چھس بہ سوچان چھس بہ ونان چھس گو امس اگر خیر خی آ نت اگر یہ پنہ جائیں رود کت ونان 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 ہور آس تم موجود کی تیل یہ پتہ گھان کہ امس نفرس اگر پتہ لوگ ہو نفر غلط کت ونان ہٹمٹس مزہ نی اگر ات بد دعا کر ات گھ یتھے یعنی اگر چاہے مظلوم مظلوم صادر تن اس سٹھا نیک مگر یل مظلوم سہ بنیا تو گو اگر مگر نیک کان آس تن کی اگر تس متعلق کن اند کان کت تس ونک یہ تس من موجود آس کی تو سہ مظلوم ات سہ نیک زیادہ کی مگر تس بد دعا لگہ تو پتہ
گوٚو اتٮ۪ن وٕچھان چھِ أسۍ اَمہِ سۭتۍ کہِ یہِ کوتاہ چھُ مُشکِل چھِ کہِ یُس زَن ییٚتٮ۪ن وٕچھان چھِ کہِ تَوَے فرمایو رسول اللہ صلی اللہ علیہ وسلم معاذرت اللہ عنہ ہَس دوٚپنَس اِتا کہِ دعوت المظلوٗم ژٕ بٔچزِ کٔمۍ سٕے نِش مظلوٗم سٕنٛدِ دُعا نِشہِ وَ اِن کانا کافِرا اگر چھِ یہِ مظلوٗم کیٛاہ آسہِ کٲفِر تہِ